السلام علیکم۔ وعلیکم السلام، بہٕ حظ چھُس فیاض احمد سکارپیو، ڈپٹی سرپنچ رفیع آباد حلقہ ڈُنڈوسا۔ بہٕ ہسا گوٚژھ آز پکنک جنگل، مےٚ ہسا أنۍ ڈِو بوتل، مےٚ ہسا وٕچھ ییٚتہِ، یہِ ہسا تَس دِوان پانہٕ نظر، یہِ ہسا ترٛٲو مےٚ اکھ ٹیلسکوپ اکھ، یہِ ہسا چھِ سٲرٕے خراب، یہِ ہسا چھِ کارخانَے خراب۔ بہٕ ہسا چھُس گورمنٹَس اپیٖل کران، بہٕ ہسا أمِس یُس اَتھ پٮ۪ٹھ چھِ، یَتھ ڈِو کمپنی پٮ۪ٹھ چھِ، بہٕ ہسا چھُس اپیٖل کران، یہِ کٔرِنۍ سا یِمَن فنڈَس ونڈَس بنٛد، کیٛازِ یہِ ہسا چھِ ڈِو سٲرٕے خراب۔ یہِ ہسا چھِ اَکہِ قٕسمٕچ اکھ کھنٛڈ ترٛیش اکھ۔ مےٚ ہسا چیوٚو اَمہِ منٛز اکھ دام، مےٚ ہسا وٕچھ، یہِ ہسا چھِنہٕ اصل ترٛیش کِہیٖنۍ۔ مےٚ ہسا آسہِ ہے اَمہِ کھۄتہٕ اصل گرِ کھٲجمٕژ لیٚمبۍ ترٛیش، سۄ ہسا آسہِ ہے اَمہِ کھۄتہٕ اصل۔ بہٕ ہسا چھُس أمِس، یُس اَتھ پٮ۪ٹھ چھِ ڈِو میڈم چھِ آسہِ، ماسٹر آسہِ، بہٕ ہسا چھُس أمِس اپیٖل کران، یِمَن کٔرۍزیو فنڈسٕے بنٛد۔ کیٛازِ مےٚ ہسا وٕچھ یہِ کیٛاہ، یہِ ٹھانٛڈ کَتہِ؟ یَتھ کَتہِ نہٕ کَوَر اَصٕل پٲٹھۍ أنٛدۍ أنٛدۍ کٔرِتھ؟ یَتھ کَتہِ ژوٚک کَتہِ؟ یہِ کیٛازِ نہٕ دَران اَتھَس منٛز؟ بہٕ ہسا چھُس أمِس اپیٖل کران، یہِ ہسا گژھِ فنڈس یِنۍ بنٛد کرنہٕ۔ بہٕ ہسا فیاض احمد، بہٕ چھُس ڈپٹی سرپنچ، ییٚلہِ نہٕ مےٚ تام آسہِ، تیٚلہِ کٔمِس تام آسہِ؟ یِمَن کٔرۍزیو فنڈس ونڈس بنٛد۔